السلام علیکم ٹاٹھیو بچو، آز سون ٹاپِک ماحول۔ ماحولُک چھُ اَسہِ ترٛیٚیِم پیرا پَرُن۔ زُو زٲژَن چھِ پانہٕ ؤنۍ غذٲیی رِشتہٕ، یِم چھِ پانہٕ ؤنۍ واریاہ کھٮ۪نہٕ ہانکلہٕ بناوان۔ یِم زُو زٲژ چھِ، یعنی کہِ جاندَرَن ہٕنٛدۍ قٕسٕم، یِم چھِ واریاہ، یِمَن چھِ پانہٕ ؤنۍ غذٲیی رِشتہٕ۔ یِم چھِ پانہٕ ؤنۍ واریاہ کھٮ۪نہٕ ہانکلہٕ بناوان، یعنی کہِ فُڈ چین چھِ یِم بناوان۔ فار ایٚگزامپٕل، أسۍ دِمو مِثال کھٮ۪نہٕ ہانکلٕچ۔ پٲج چھِ کھٮ۪وان سٔرفَس، سٔرٕف چھِ کھٮ۪وان نٮ۪نہِ مٔنٛڈجہِ، نٮ۪نہِ مٔنٛڈٕج چھِ کھٮ۪وان ہالو، ہالو چھِ کھٮ۪وان گاسہٕ۔ یہِ چھِ بَنان کھٮ۪نہٕ ہانکل اَکھ۔ بیٛاکھ کھٮ۪نہٕ ہانکل چھِ، سٕہہ چھِ کھٮ۪وان ہانٛگلَس، ہانٛگُل چھِ کھٮ۪وان سبزی۔ کھٮ۪نہٕ ہانکل چھِ اَکھ أکِس سۭتۍ تہِ جُڑِتھ۔ یہِ کھٮ۪نہٕ ہانکلہٕ چھِ آسان، یہِ فُڈ چین چھِ آسان اَکھ أکِس سۭتۍ جُڑِتھ تہِ۔ مِثال، سبزی تہٕ گاسَس پٮ۪ٹھ چھِ واریاہَن زُو زٲژَن ہٕنٛدۍ کیٚمۍ پھَبان۔ سبزی چھِ آسان اَسہِ وارٮ۪ن منٛز، تِمَن پٮ۪ٹھ چھِو وٕچھان تُہۍ کیٚمۍ۔ یِتھَے پٲٹھۍ چھِ گاسہٕ آسان، کھَہَن منٛز آسان، وارٮ۪ن منٛز تہِ چھِ گاسہٕ آسان۔ تہٕ تِمَن کیٛاہ چھِ گژھان؟ تِمَن پٮ۪ٹھ چھِ آسان کیٚمۍ، یِم کیٚمۍ چھِ یہِ گاسہٕ کھٮ۪تھ، یہِ سبزی کھٮ۪تھٕے پھَبان، بٔڑۍ گژھان۔ یِمَن کیٚمٮ۪ن چھِ ژَرِ کھٮ۪وان۔ یِمَن کیٚمٮ۪ن کُس چھُ کھٮ۪وان؟ ژَرِ۔ ژَرٮ۪ن کُس چھُ کھٮ۪وان؟ ژَرٮ۪ن چھِ کھٮ۪وان کاو تہٕ گانٛٹہٕ۔ ژَرٮ۪ن کُس چھُ کھٮ۪وان؟ ژَرٮ۪ن چھِ کھٮ۪وان کاو تہٕ گانٛٹہٕ۔ دُنیاہَس منٛز چھِ کینٛہہ اِنسان ژَرٮ۪ن تہِ کھٮ۪وان تہٕ کاوَن گانٛٹَن تہِ۔ دُنیاہَس منٛز چھِ کینٛہہ تِم اِنسان تہِ، یِم ہسا ژَرٮ۪ن تہِ چھِ کھٮ۪وان، بیٚیہِ کاوَن تہِ چھِ کھٮ۪وان، گانٛٹَن تہِ چھِ کھٮ۪وان۔ ماز کھاو چھُ عام پٲٹھۍ صرف گاسہٕ کھاو جانوَرَن تہٕ جاناوارَن کھٮ۪وان۔ یُس یہِ ماز کھاو جانوَر چھُ، یہِ مطلب سٕہہ چھُ ماز کھاو، یہِ ہسا چھِ کیٛاہ کران؟ یہِ چھِ گاسہٕ کھٮ۪ن والٮ۪ن، یعنی کہِ گُپنَن، یِمَن مٲنٛشَن، ہِرنَن، یِمَن چھِ کھٮ۪وان، گاسہٕ کھٮ۪ن والٮ۪ن جانوَرَن۔ جانوَر گٔے حیوان، جاناوار گٔے یِم وُڈو چھِ کران، یِم آسمانَس پٮ۪ٹھ چھِ وُڈان۔ مگر کُنہِ کُنہِ چھِ اَکھ ماز کھاو بیٚیِس ماز کھاوَس تہِ کھٮ۪وان۔ دَپان، کُنہِ کُنہِ چھِ اَکھ ماز کھاو یُس چھُ آسان، سُہ چھُ بیٚکِس ماز کھاوَس تہِ کھٮ۪وان۔ مِثال چھِ یہِ زِ گاڈٕ چھِ کیٚمۍ کھٮ۪وان۔ گاڈٕ چھِ کھٮ۪وان کیٚمۍ۔ لۄکچَن گاڈَن کُس چھُ کھٮ۪وان؟ لۄکچَن گاڈَن چھِ بَجہِ گاڈٕ کھٮ۪وان۔ یِتھَے پٲٹھۍ چھِ ماز کھاو بیٚکِس ماز کھاوَس تہِ کھٮ۪وان۔ تہٕ گاڈَن کُس چھُ کھٮ۪وان؟ گاڈَن چھِ کھٮ۪وان ہاپُت تہِ تہٕ اِنسان تہِ۔ سٲری زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پَنٕنۍ پَنٕنۍ جاے رٔٹِتھ۔ سٲری یِم زُو زٲژ چھِ، یِم چھِ پَنٕنۍ پَنٕنۍ جاے رٔٹِتھ اَتھ زٔمیٖنَس پٮ۪ٹھ۔ کینٛہہ تہِ زُو زٲژ چھِنہٕ بٔلۍ کینٛہہ یا فضوٗل کِہیٖنۍ۔ ہر کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ اہمیت۔ یِم چھِنہٕ بٔلۍ کینٛہہ یا فضوٗل چھِنہٕ یِم کینٛہہ۔ تمام زُو زٲژ چھِ زِندٕ روزنُک طاقت آفتابہٕ پٮ۪ٹھٕ حٲصِل کران۔ دَپان، تمام یہِ زُو زٲژ چھِ، تمام یُس جاندارَن ہُنٛد قٕسم چھِ، یِم ہسا چھِ طاقت کَس نِش حٲصِل کران؟ آفتابہٕ پٮ۪ٹھ۔ آفتاب پٮ۪ٹھ چھِ یِم طاقت پَنُن حٲصِل کران۔ یہِ طاقت چھِ سبز کُلٮ۪ن منٛز أژِتھ کُلۍ کھٮ۪ن والٮ۪ن جانوَرَن منٛز اَژان۔ یِہوٚے یُس طاقت چھِ، یہِ چھِ سبز کُلٮ۪ن منٛز اَژان۔ سبز کُلٮ۪ن منٛز أژِتھ چھِ یہِ کیٛاہ گژھان کٲم؟ یہِ چھِ جانوَرَن منٛز اَژان، کیٛازِکہِ جانوَر چھِنہ یہِ کھٮ۪وان، کُلۍ کھٮ۪وان۔ سٲری زِندٕ چیٖز چھِ ویٚٹھان، یِم چھِ بٔڑۍ گژھان، پۄٹھان، بَڑان، پَتہٕ چھِ مَران یِم سٲری۔ مٔرِتھ چھِ یِم ہۄژان۔ ہۄژِتھ کیٛاہ چھِ گژھان کٲم؟ ہۄژِتھ چھِ یِم کاربن ڈاے آکسایڈ بیترِ گیس بٔنِتھ واپَس ماحولَس منٛز واپَس یِوان رَلان۔ یِم چھِ سٲری بَنان کاربن ڈاے آکسایڈ گیس۔ پَتہٕ چھِ بیٚیہِ کیٛاہ گژھان کٲم؟ بیٚیہِ چھِ یِم ماحولَس سۭتۍ رَلان۔ اگر ماحولَس منٛز کانٛہہ کھٮ۪نہٕ ہانکل خراب گژھِ، اگر ماحولَس منٛز کانٛہہ تہِ کھٮ۪نہٕ ہانکل خراب گژھِ، سٲری کھٮ۪نہٕ ہانکلہٕ گژھن مُتٲثِر۔ مِثالے، اگر سٲری کیٚمۍ